گر پت گر یت ٹیم لاگن روپی کرورس سری زاگن روپی کرورس ینو زاگیک آئی پی ایل آو ینو پونس لاگیک بوس ون پت ٹیورائی چھ کہتا ٹیورائی کہین نہ یہ سی پن نچی کرم دار جھتی کتی موبائل فیکٹری پہ اچھا مے ما اوس سدان پرسانی تن پہ چھم تو کی میسج پیش سوزن تن کٹ چھ گوس مت کیش دبن بجس کرم دار ژےٚ چھُ کوٚرمُت ڈرٛیٖم اَلیونَس منٛز ہارن والٮ۪ن سۭتۍ دَرٕج اکھ ہَتھ پٕنٛژٕہ رۄپیہِ اکھ ہَتھ وُہ رۄپیہِ اکھ ہَتھ پٕنٛژٕہ رۄپیہِ اکھ ہَتھ پانٛژھ تٕرٛہ رۄپیہِ یہِ چھُ یِمن دۄہن ہُنٛد ژےٚ بہٕ وَنان زیوٗن مےٚ نہ ہورمُت پیوکھو تاوَن توتہِ چھُ مےٚ ہُہ ڈۄڈ لَچھ رۄپیہِ تھوٚمُت بنٛد أتھۍ منٛز کُس ڈۄڈ لَچھ اَتھ منٛز چھُ ٹوٹل ڈۄڈ لَچھ ژٕ دِ اَتھ نظر ہُریومُت ما چھُ یَتھ اوسمُت لاسٹ بیلَنٕس زٕ ہَتھ تہٕ پٕنٛژٕہ رۄپیہِ تَتھ پٮ۪ٹھ چھُ وُنہِ حال نہ گۄڈنیُک وٕچھ ژٕ أکیٛاہ زٕ لَچھ آسی پٮ۪ٹھ کَنۍ ڈۄڈ لَچھ نہ اوسمُت تۄہہِ چھُ زٕ لَچھ ژٕ تہِ نہٕ وَنیکھ پَنٕنۍ جایہِ اَپُز کینٛہہ اَوا تی چھُ نہ بہٕ تَتہِ پٮ۪ٹھ چھُس بہٕ وَنان ہارن چھُ اَتھ منٛز وٕنکٮ۪ن اکھ ہَتھ تہٕ پٕنٛژٕہ رۄپیہِ نَقٕد ڈۄڈ مےٚ باسان لۄکٕٹۍ کٔرٕس جال کیٚنٛہہ تام تٔمی کوٚرُس نہ بہٕ دَرٕج تٔمی کوٚرُس بہٕ تَنے پٮ۪ٹھ آے مےٚ میسیج یَنہٕ پٮ۪ٹھ تٔمۍ تٔمۍ چھُ کوٚرمُت جانوَر یِمو مۄکلے پٮ۪نشَن پٲنٛژٕ تہِ نظر صاف سورُے یہِ چھُ تِمنٕے پونٛسَن یَتھ ہسراے ٲس نہٕ تَنہٕ پٮ۪ٹھ ٲس مےٚ یہِ خۄش ٲس لَگان مےٚ اوس باسان بہٕ چھُس دَرٕج تۄہہِ آے دَرٕج چھُ مۄلکٕلۍ موت چھُے نہٕ پانَس سۭتۍ رَٹان دَرٕج کَرنی زَہر پَتہٕ چھُکھ کَتٮ۪ن چھُکھ کَتھَس ژےٚ پھٹنٲوٕے بہٕ ٲس بوٚم چھُکھ کَتھو ٹوٹھ کٔرتن کیٚنٛہہ تہِ مےٚ پیوٚو موبایلَس نوٚو ڈِسپٕلے اَنُن لٲگِتھ وجہ چھُ یہِ مےٚ چھُ ڈاے ہَتھ رۄپیہِ لٲگِتھ مےٚ چھُ رۄپیہِ ڈۄڈ لَچھ زینُن مگر ژٕ کیاہ کوٚرمُت کیاہ چھُ ژٕ یہِ آو اَتھو کیاہ مولو وَدُن ہیوان نٮ۪برٕ کَنۍ کیاہ حظ یہِ اَہن تۄہہِ مےٚ دوٚپُن ڈۄڈ لَچھ مۄکلو وۄنۍ مےٚ نوٚو تیُتھُے زینہٕ رۄپیہِ کَرور پَگاہ آے نار لَگُن اوس آی پی ایلَس اَتھ ٲس برونٛٹھ کَنۍ ترٛاوان ڈرٛیٖم اَلیوُن رۄپیہِ کَرور اَٹَس تُلان نہ مےٚ چانہِ خٲطرٕ کیاہ کیاہ کوٚر پَرنونیکھ لیکھنونیکھ اَگر نہٕ نولو وۄنۍ ڈرٛیٖم اَلیوَنَس کُن چھُنہ ٹایم نیران یہِ اوس ییٚتٮ۪ن تھوٚمُت خانٛدرَس خٲطرٕ رۄپیہِ ڈۄڈ لَچھ اَتھ مےٚ نَے گامہٕ منٛز دِتُکھ بَے سَنسار کوٚڑہَس تہِ وۄنۍ کَر سَنسار کوٚرہَکھ سَنسار بوٗزتا ژےٚ کیاہ میسیج آیی کِہیٖنۍ نہ یا یور ژےٚ کیاہ اَتھ سۭتۍ ڈرٛیٖم اَلیوَن تٕرٛہ رۄپیہِ اَدٕ ژٕ کَتہِ چھُکھ مےٚ نصیحت کَران بہٕ چھُس گِنٛدان پَنٕنٮ۪ن پونٛسَن اَدٕ چھُ گِنٛدان پَنٕنٮ۪ن مٲلۍ سٕنٛدٮ۪ن پونٛسَن بہٕ چھُسا چانٮ۪ن گِنٛدان مےٚ کیٛاہ چانہِ نانہِ ہِنٛدۍ پونٛسہٕ چھا ژےٚ وَنُن تہٕ نہ وَنُن چھُ ژےٚ پانہٕ تھۄکہِ چھا پیمژٕ مےٚ لاگیوس گۄڈنِک لَٹہِ اَدٕ وۄتھو تیٚلہِ کَتہِ چھُکھ مےٚ وَنان نیر گۄڈنِک لَٹہِ لاگہِ اَتھ منٛدچھَن تہِ نہٕ یورٕ کوٚت وۄنۍ ٹیٖم ہو تاوَن پیوٚو ہو ٹوٹھا بہٕ بےٚ خۄدا پاے شُکُر تہٕ سَنا خۄدایا دَپان وٕنکٮ۪ن شُکُر رۄبَس کُن ڈۄڈ ہَتھ رۄپیہِ ہَو چھُ لٲگِتھ ہَتھ ڈۄڈ ہَتھ چھُ لٲگِتھ ٹوٹھا موٗد اَپارِ نَکھٕ نہ ٹوٹھٕ موٗد پونٛسہٕ ییٚلہِ یورٕ مۄکلے مَرِ نہ بِچور اَتھ گوٚو نہ یی ٹوٹھٕ موٗد تٔمِس اکھ کَرور دیُن ہٲیِتھ بہٕ زینہٕ نہ پَتہٕ کَر ییٚلہِ سُہ کَمرے اَتہِ ڈِسٹٔرٕب دِم کَڑنہٕ تھۄکہٕ ژےٚ ہِیَن شُرٮ۪ن نافرمان نافرمان اولاد گۄڈٕ دِتہٕ نظر زَن چھُ پھوٗشی گُزرمُت یہِ کیاہ أنتِم سَنَس کَران چھُ یِمو اَتھ کیاہ کَرِ گۄڈٕ وٕچھ ژےٚ خبر کیاہ مٔکریر اوسُتھ کھیوٚمُت یہِ چھُے زومُت یہِ تۄہہِ مۄکلٲو ڈرٛیٖم اَلیونَس پٮ۪ٹھ مول تہِ کٕنِتھ تٔمۍ چھُ یہِ بۄکوَٹٮ۪ن تہِ کوٚرمُت سودا مےٚ سُہ ڈۄڈ لَچھ رۄپیہِ تہِ اَلَن چھُ ووتھَن موکَر کھَچا خبر سُہ اوس دَپان تٕرٛہَن پٮ۪ٹھ اوس وٕنۍ گِنٛدان مگر مُشکِل گوٚو مےٚ صحیح رینٛکِنٛگ منٛز نہ چھُس مگر تِمن پَنٕنٮ۪ن پٕلیرَن منٛز چھُس کہِ پَنٕنۍ زِن واپَس قبرِ بٔٹھِس پٮ۪ٹھ تۄہہِ خانٛدانٕے لُٹووُ نہ گوٚوُ کیاہ نہ مےٚ زَن لاجہِ حظ رۄپیہِ پٕنٛژٕہ واپَس رَٹمَس باوَس باوُر چھُس تَران اَپٲرِس قبرَس تَتہِ چھُ لٲگِتھ اَکھ ٹیٖم یَپارِ ماجہِ اَکھ ٹیٖم ہُپارِ بٕڈبَبَس اَکھ ٹیٖم ژٕ چھُکھ قبرِ بٔٹھِس پٮ۪ٹھ ژاوُے صُبحن پیٚیہِ ترٛیٚیہِ لَٹہِ ہاٹ اَٹیک نہ کَرٕ کیٛاہ کَرٮ۪ن کیٛاہ نہ ژےٚ کوٚر تۄہہِ ذِمہٕ أمِس دوٚپُس ہے أمِس چھُ لٲگمٕتۍ ٹیٖم سۄے پانہٕ کھیٚیِروٕے نا کیپٹان گۄڈے آوُٹ کیپٹان گوٚو یہِ کیپٹان زَن باغہٕ کُلۍ کُلۍ دَوا کیپٹاپ نہ لَگے اَتھ گوٚو گَرَس یی ہُتٮ۪ن ٲس وٲر سۄ کٔنۍ وٕٹھ ڈرٛیٖم اَلیونَس پَتہٕ نہ خبر مےٚ کٕنۍ نہٕ کیٚنٛہہ تَمہِ ؤری چھُ مےٚ ٹوٹل ہورمُت ڈۄڈ لَچھ رۄپیہِ یِروٕے نہ أمِس اَہدنِس کھٔرِس تٔمۍ دِژ فیک نِوٕز دٲرِتھ مےٚ دِتو اکھ کَرور رۄپیہِ ییٚتہِ گوٚو گام دربٕدر اَسہِ تہِ چھُ زینُن بَڑٕ خۄشرَس کیاہ ژےٚ اوسُے یَتھ مٲسیٛامَس منٛز کَران خۄداے خۄدا ژھٕنی یَتھ ترٛٹھ
بہٕ کوٚر تتھ خرس. یہِ حظ چھِ اصلی مثال. مثال برونٛٹھ ٲسۍ ونان اکھ تاکھ گٔے کاہ. ڈریٖم الیوَن بنو بیاکھ الیوَن الیوَن گٔے ون ون الیوَن. ژےٚ نِش لگے ژےٚ نِش کُس پوش کتھ ہُہ چھُ زومُت ڈایمیکران کھوٚر تٔمۍ چھُ خبر کیاہ دتر تہِ کھیٚمُت سُہ چھُ زومُت سُہ چھُ یِہوے کامہِ پٮ۪ٹھ کٔنۍ سُہ تہِ مُمرِ چرسٕے بیٚیہِ کِنۍ ڈریٖم الیوَن چانس کُن نہٕ مےٚ زانٛہہ مےٚ کُن شراب مےٚ کِنۍ سٲری چانس نہٕ زن چھُ تۄہہِ لال کٕلہٕ پومُت ونان کیاہ چھُ بڑا کیڑا کر نار ییٚتہِ کران مٲلِس سۭتۍ کتھ سُہ چھُ دپان مےٚ چھُ پنُن ٹیٖم کرِ ہا بٲیِس سۭتۍ کتھ انسان سُہ چھُ دپان مےٚ چھُ پنُن ٹیٖم ونہِ ہا ماجہِ انسان اختیارس کیُتھ کر کینٛہہ تیٲری سۄ چھِ دپان مےٚ چھُ پنُن ٹیٖم سُہ سٲرسٕے بلاے بہٕ دِمہٕ پننِس ٹیٖمس نظر اے نار ترٛٹھ تُہۍ نہٕ یِمن گوٚمُت گۄڈے یہِ کیپٹین ٹۄٹھ باو گٔے اکھ ڈی پپارِ دوٚپ وۄنۍ یِمو دوٚپ ٹۄٹھس آو ہاٹ اٹیک. ژٕ ون تو مےٚ اکھ کتھ ژےٚ کٔژ میچ چھِتھ لٲگۍ مٕتۍ پوٚز ؤنۍ تہِ مےٚ لٔگۍ ٹوٹل وٕنِس تامتھ زٕ میچ اَدٕ مےٚ تہِ زٕ پٕنٛژٕ پٕنٛژٕ گٔے پنٛژاہ رۄپیہِ ہارِ مےٚ ٹوٹل مےٚ چھُس زٕ ہتھ وٕنیاے مےٚ باقٕے کوٚت گوٚو باقٕے کوٚت گوٚو دوٚپ مےٚ چھا پاے ژٕ ییٚتہِ مےٚ چھُکھ رَٹان ییٚتی چھُے میون آی پی ایل ییٚتہِ نہٕ یہِ ہم یہِ ڈریٖم الیوَن چھو زٕ ہتھ رۄپیہِ لٲگۍ مٕتۍ نو مےٚ تہِ لوگ یی مےٚ مےٚ ہووُے ییٚکیٛاہ سِرٕے مےٚ کیٛاہ چھُ مےٚ کیٛاہ بہٕ باسان یُس یہِ بوٚڑ نِک چھُ نہ أمی وٲج ترٛٹھ أمِس چھےٚ یہِ موتٕے ژھٹ ژھٹ تہٕ ژٕ کر کٲم ژٕ وَتھ مےٚ سۭتۍ أسۍ دِمو تٔمِس نظر ہاو أسۍ وٕچھو سُہ کیٛاہ چھُ کَران وَلہٕ بہٕ ہاوٕے بہٕ نَے لٲگۍتھٕے چھُس پونٛسہٕ پَکھ ژٕ میٛانہِ خۄدایا اَکھ لَچھ کُنوَنزاہ ساس تہٕ نَو شیٚتھ رۄپیہِ ہور مےٚ اُکُن بہٕ چھُس دَپان کَرٕ کیٛاہ گوٚو یِمَن کُس جواب دِمہٕ او نہ یہِ تھاوان لۄکٕٹۍ یِم چھِ لۄکٕٹۍ گوٚبرا وٕچھ نَتہٕ اوسُکھ لاگان یہِ چھُ اوسمُت لاگان پنٛداہ پنٛداہ شُراہ شُراہ شیٚتھ یہِ کوٹَے یہِ گٔے کٲم کٔژُن ٹیٖم اوسُکھ گوٚبرا لاگان بہٕ اوسُس دَپان دہ پنٛداہ دہ زَبردست یہِ اوس میانی اٮ۪کاوُنٛٹ منٛز مےٚ دوٚپ یَتھ نایہِ ژٕ چھُکھ بہٕ دِمہٕ اَتھ نایہِ چکرا کٔرِتھ جوٲنی ترٛاو یہِ کُن بوتلہِ مےٚ دوٚپ بہٕ لاگہٕ پنٛژاہ مےٚ مو چھُ موبایلہِ زیادٕ پَتہ تَتہِ اوٚنمُت پنٛژاہ ساس لیکھنہٕ پنٛژاہن دۄہ سہلٕے تَمہِ پَتہٕ بیٚیہِ پٕنٛژٕہ تَمہِ پَتہٕ گَڑِ گَڑِ تہِ وِزِ وِزِ پانٛژھ پانٛژھ ساس تہِ دۄہ لَگہِ آز تھوو مےٚ ای ایم آی یَس پٮ۪ٹھ قٕصَس پٮ۪ٹھ تھوو مےٚ آز گیم سُہ چھُ تۄہہِ سہلٕے اَوا سہلٕے چھُ تَتھ چھِ رۄپیَس ڈۄڈ لَچھ پَتہٕ بَرُن مطلب برونٛٹھ کُن کیازِ مےٚ ہووُ آی پی ایل بٔیی غلطی چھِ تُہنٛز جانور دوٚپُن خاب کاہ ہاوے ژےٚ بہٕ خاب کاہ ڈریٖم کاہ مےٚ کَتہِ ٲس پاے کھچرا گُڑیا مےٚ کَتہِ ٲس پاے ژےٚ چھُ رۄپیَس وُہ ساس تِم چھُو گڑبڑ تِم ژھٲنٛڈی بیٚیہِ تہِ چھِ گَرَس منٛز ژٕ ہیٚکہِ پٮ۪نشَن سورُے پٮ۪نشَن مۄکلیومُت ٹٮ۪نشَن دیُتمُت لَگیا ووٚنمی نہ خبر کُس چھُ اوسمُت بِچار ہوتہِ گِنٛدان ڈریٖم الیوَن پونٛسہٕ ٲسۍ ژھٮ۪نان مٲلِس اے ٹی ایم تُل مےٚ اوترٕ ہوٚتھن شان گٔے تَل تَمہِ دۄہ کٔڑِم دہ ساس یہِ گوٚو بیٛاکھ کَرُن بدنام مےٚ وٕچھ راتھ موج پانہٕ اَپارِ لٲگِتھ ٹیٖم زٕ نہ سر گِنٛدان چھِ تٔمِس دِتیٛاو مےٚ دوٚپ پا ٹایما وُہ ساس چھِ تیٚلہِ تٔمی ہٲرمٕتۍ تیٚلہِ کوٚت چھُو ژھانڈان
وان چھو بیارا وچھ پھر لگیو نو مے کیا نو یہ مکان پور گیر دی مالکن نو تہ وچھ پھر نیرو نیرو پانی پانی مکان مکان پور مے کیا مکان راج مے جس کنا ناٹ خاندار پتی رے بھگوچ مکان ری مے لون کینجو تہ دیو خاندار کریو اخ چیز ونو گوی سار نہیں اتھ ہیرن نو اس اسی تری مال پتھر کی اتھ ہیرن نہیں چھن کن واریا کاشین اف سری گڈ اوہی لاڑا من گس یمن گس پائی لگی یمن گس خبر ا یین کونین چھ سر مے ہسا جون ڈاٹ کر ور با وے بوزنا چھ گڈ لک بس ریپیٹ تہ بس گھر پت گھر یت ٹیم لاگین روپے کرور سری زاگین روپے کرور یہ نو زاگیا آئی پی ایل آو یہ نو ٹیم لاگیا بس یہ چھ توئی ریکویسٹ وچھن والو توئی تہ چھ ریکویسٹ مگر سی وقت پر زیادہ باقی دیو نئی اس ویڈیو کم کر کے کیا ہونی ہے